نرٕے سے چھُ سنی لیونی کٔشیٖرِ ہٕنٛز وٕچھمٕژ۔ اگر نہٕ سے وٕچھمُت چھُ، تیٚلہِ تھاوی سے موبایل 1 میٖٹر دوٗر، کیٛازِ کہِ یہِ وٕچھِتھ ما بَری سے پنُن موبایل کانٛگرِ منٛز۔ یہِ آسی امیت شاہُن قمیٖض، کیٛازِ کہِ سُہ چھُ گینڈا سیوٚدُے، تہٕ یہِ چھُ باسان اتھ منٛز گینڈا سُنٛد نیٚچوٗ۔ اتھ یٔڈ کیٛاہ گژھی سے امہِ اِنرِ سۭتۍ؟ اتھ گژھی سے ترٛپال آسُن، ادٕ ہیٚکی سے یہِ یٔڈ چھوٚپِتھ۔ گۄڈٕ چھُ یہِ سیوٚد حاتم طے فِلمہِ ہُنٛد جِن باسان۔ وۄنۍ وٕچھی برٛونٛہہ کُن۔ ہندوستان کہاں پہ بستا ہے؟ گۄڈٕ ترٛاو تہٕ یہِ اَتھٕ یَلہٕ، پھکہٕ گانٛد چھے یِوان اورٕ۔ N95 mask تہِ دٔز مےٚ۔ اس دل سے کوئی نکال نہیں سکتا ہے۔ ابے سالے۔ اس دل سے اس ترنگے کو کوئی نکال نہیں سکتا ہے۔ پہلی فرصت میں نکل، کوئی ضرورت نہیں ہندوستان کو تیری۔ جھٹکہٕ کیٛاہ چھُ سے دِوان؟ زن چھُ سے قبض پھسیومُت۔ وۄنۍ چھِ ویٹرنری والیو بیل لوگمُت۔ ہو بیٚیہِ وٕچھی، مے آو مزٕ اتٮ۪تھ۔ نکال نہیں سکتا ہے۔ سالے کا کھوپڑی توڑ، کھوپڑی توڑ سالے کا۔ گۄڈٕ ژوٚٹ أمۍ قمیٖض ترٛٮ۪ن حصن منٛز۔ آواز تہِ درٛاے سۄ زن اوس سٲنٛٹن ہُنٛد مُقابلہٕ چلان۔ تلہٕ تھوونس أڑ ہن ژٹنَے۔ گرِ دِیَس وۄنۍ وِڑِ پنسہٕ ٹیب۔ بیٚیہِ ساتہٕ ژٹی ٲسہٕ سۭتۍ۔ لُکن باسی جادوس چھِ ہوٗنۍ دند۔ جادو صٲب، اَسہِ بوٗز سے گژھی پرموشن، سے بناونَے لٲنٛژن مٔنٛزِم یور۔ وہ حکومت جانتی ہے، میں نہیں جانتا ہوں، کیونکہ مجھے کم ٹائم ہوا ابھی۔ أسۍ تہِ کرو گُزٲرِش BJPیَس، یہِ PK ترٛٲوتوہن کُنہِ ریگِستانس منٛز۔ کیٛاہ وجہ چھُ جادو صٲب، سے گوٚو پرموشنٕچ کٲم یوٗتاہ لیٹ؟ وائرس پورے دیش، پورے ملک میں پھیلا، اس وجہ سے کام تھوڑا بہت دھیمی ہو گیا۔ جادو صٲب، تمہارے دل میں کون بستی ہے؟ مجھے دل میں بستی ہے بھارتیہ جنتا پارٹی۔ اگر سے دلس منٛز BJP party بستی ہے، پھر ییٚتٮ۪ن کیٛاہ ونتی ہے تم؟ ہندوستان کہاں پہ بستا ہے؟ جادو صٲب، اکوے چیٖز تھٲوِو اتٮ۪تھ، نتہٕ نیرِوٕ تِلہٕ ٹینکرٕکۍ پٲٹھۍ کُنُے ٹاس۔ اپُز چھُکھ تیوٗتاہ ونان، زن چھُکھ گُلزار پیٖرُن پھۄکھ۔ نرے ویڈیو آو پسند، تیٚلہِ کٔری لایک، شیئر، بیٚیہِ کٔری سپورٹ یتھ چینلہِ یتھ ناو چھُ کٲشُر یوٗٹیوٗب۔